درود پرو، درود سلام تۄہہِ پٮ۪ٹھ سوزو۔ اسہِ ہیٚچھنٲوتو طریٖقہٕ، أسۍ کِتھ کٲٹھۍ پرو تۄہہِ پٮ۪ٹھ درود یا رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر صلی اللہ علیہ وسلم فرمووُس، فقال رسول اللہ صلی اللہ علیہ وسلم، پیغمبر صلی اللہ علیہ وسلم کوٚر بیان، تُہۍ ٲسِو یِم الفاظ پران، یِم الفاظ مبارک اَمہِ ساتہٕ ہیٚچھنٲے پانے صحابۃ الکبارن، ییٚمہِ طریٖقہٕ ٲسِو مےٚ پٮ۪ٹھ درود پران۔ یِمے الفاظ مبارک، اللهم صل على محمد وعلى آل محمد۔ اے سانہِ پروردگارا، پنٕنۍ رحمت کر نازل حضرت رسول اللہ صلی اللہ علیہ وسلمن تہٕ بیٚیہِ کر اہل عیالس، ازواج مطہرہ، اولادن پٮ۪ٹھ پنٕنۍ رحمت نازل، یِتھ کٲٹھۍ ژےٚ رحمت نازل کٔرٕتھ، كما صليت على إبراهيم وعلى آل إبراهيم، ابراہیم علیہ الصلوۃ والسلامس تہٕ تٔمۍ سٕنٛدِس اہل عیالس پٮ۪ٹھ۔ إنك حميد مجيد، بے شک ربا، ژٕ چھُکھ واریاہ بوٚڑ خوٗبی وول، ژےٚ اندر چھِ واریاہ بجہِ بجہِ خوٗبی، ژٕ چھُکھ یکتا، ژٕ چھُکھ واحد، ہر کانٛہہ تعریف، بزرگی، برتری ژےٚ لایق پروردگار۔ یِمے الفاظ۔ اور اللهم بارك، بیٚیہِ ٲسۍزیو صحابہ ربس منگان، اے سانہِ ربا، بیٚیہِ کر برکت نازل على محمد، محمد صلی اللہ علیہ وسلمن پٮ۪ٹھ، وعلى آل محمد، بیٚیہِ کر اہل عیال، ازواج مطہرہ، اولادن پٮ۪ٹھ رحمت، یعنی برکت نازل، یِتھ کٲٹھۍ ژےٚ كما باركت على إبراهيم وعلى آل إبراهيم، یِتھ کٲٹھۍ برکت ژےٚ نازل کٔرٕتھ ابراہیم علیہ الصلوۃ والسلام تہٕ ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس اہل عیالس پٮ۪ٹھ۔ إنك حميد مجيد، بے شک ربا، ژٕ حض چھُکھ اکھ، ژٕ حض چھُکھ واحد، ژٕ حض چھُکھ خوٗبی وول، ہر کانٛہہ تعریف بزرگی ژےٚ لایق۔ امہِ آیہِ ٲسۍزیو مےٚ پٮ۪ٹھ درود پران، اے صحابہ۔ تتہِ آو نہٕ وننہٕ کہِ کٲشِر پٲٹھۍ منٛگو أسۍ حاجت، فجر نمازِ دِمو ناد محمد رسول اللہ، پتہٕ منٛگو تِمن دادٮ۪ن شفا، پتہٕ منٛگو تِمن مرضن شفا، پتہٕ منٛگو تِمن مسائل مصیبت۔ نہ، نہ۔ تتہِ آو وننہٕ کہِ ربس دٔپِو، اے سانہِ ربا، ژٕ کر رحمت نازل محمد رسول اللہ، نہ کہِ تتہِ آو وننہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ دیٖتو اولاد۔ نہ، نہ۔ بلکہ مسلمانو، اللہ تعالیٰ دِیِن اسہِ صحیح درود پرنُک توفیق۔ یہِ درود بنِن سانہِ خٲطرٕ، تمامن کٔرِن امہِ درود کہِ برکت سۭتۍ اللہ تعالیٰ رحمت، سانٮ۪ن گرن کٔرِن اللہ تعالیٰ برکت امہِ درود کہِ پرنہٕ کہِ سۭتۍ۔ اللہ تعالیٰ کٔرِن تمام بٮ۪مارن شفا، حاضر بٮ۪مارن شفا، گرن اندر یِم بٮ۪مار آسن تمام بٮ۪مارن کٔرِن شفا۔ ربا، امہِ درود کہِ برکت سۭتۍ کر تمامن ہٕنٛز، تمامن یِم ییٚتہِ سامعیٖن چھِ، یِہنٛدٮ۪ن گرن کر رحمت نازل۔ أسۍ چھِ پران درود، أسۍ روزو پران درود، یِتھ کٲٹھۍ أسۍ ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ مختصر درود و سلام، حمد و تعریف پتہٕ، یُس پٔتِم جمعہ اوس معراجس متعلق، ییٚلہِ معراج کوٚر محمد رسول اللہ صلی